الحمد لله وكفى وسلام على عباده الذين اصطفى، أما بعد۔ محترم سامعین و ناظرین، دارالافتاء والقضاء شرعی بورڈ علاقہ راجوار کی فقہی مجلس میں آپ تمام حضرات کا خیر مقدم ہے۔ آج جو سوالات ہمیں موصول ہوئے ہیں، ان میں سے پہلا سوال ہے کہ قربانی میں حضور صلی اللہ تعالیٰ علیہ وسلم کا حصہ لگانا یہ ضروری ہے یا نہیں؟ اس کا جواب یہ ہے کہ ضروری تو نہیں ہے، واجب تو نہیں ہے، البتہ حضور پاک صلی اللہ تعالیٰ علیہ وسلم کا حصہ لگانا یا حضور پاک صلی اللہ علیہ وسلم کو اس کا ایصال ثواب کرنا، یہ بہت بڑی مبارک بات ہے، اچھی بات ہے۔ رسول پاک صلی اللہ علیہ وسلم کا ہم پر بہت حق ہے، اتنا حق ہے کہ اگر اپنی کھال اتار کر جوتیاں بنائیں روانہ رسول اللہ صلی اللہ علیہ وسلم، پھر بھی یہ حق ادا نہیں ہوگا۔ تو اچھی بات ہے اگر کوئی رکھے۔ اسی طرح سے پھر اس میں حصہ لگائیں یا ایصال ثواب کہ میں اپنی طرف سے قربانی کروں اور حضور پاک صلی اللہ علیہ وسلم کو اس کا ثواب پہنچاؤں، دونوں طریقے جائز ہیں۔ چاہے حصہ لگائیں رسول پاک صلی اللہ علیہ وسلم کا یا اپنی طرف سے نفلی قربانی کر کے اس کا ثواب پہنچائیں، یہ دونوں طریقے جائز ہیں۔ اسی طرح اور کوئی ماں باپ ہے، کوئی رشتہ دار ہے، پیر استاد ہے، اس کے لیے اس طرح بھی کرنا، یعنی یا اس کا حصہ لگانا یا اس کو اپنی طرف سے نفلی قربانی کر کے اس کو ثواب پہنچانا، دونوں طریقے جائز ہیں۔ حضور پاک صلی اللہ تعالیٰ علیہ وسلم ہُنٛد حصہٕ تھاوُن قربانس اندر، یہِ چھا ضروٗری؟ جواب چھُ، یہِ ضروٗری چھُنہٕ کینٛہہ، وٲجِب چھُنہٕ کینٛہہ، البتہ تھاوُن چھُ بہتر تہٕ افضل۔ تِکیٛازِ رسول پاک صلی اللہ علیہ وسلم چھُ واریاہ حق اَسہِ پٮ۪ٹھ، حتیٰ کہِ اگر أسۍ پنُن چمڑٕ ؤلِتھ تِمن نعلین مبارک، جوٗتۍ مبارک بناوو، توتہِ گژھِ نہٕ تِہُنٛد حق ادا کینٛہہ۔ اصل کتھ چھِ۔ پتہٕ چھُ بیٛاکھ سوال، یہِ زِ تِہُنٛد حصہٕ تھاووا قربان، مان ژٕ ستھ چھِ، بٔڑِس جانورس منٛز چھِ ہٮ۪کان ستھ شریٖک گٔژھِتھ، لۄکٹِس منٛز چھِ ہٮ۪کان یہِ حظ یہِ اَکُے گٔژھِتھ۔ پتہٕ اکھ حصہٕ تھاووا تِہُنٛد کِنہٕ پننہِ طرفہٕ کرو نفلی قربانی، پتہٕ واتو تِمن ثواب؟ دُشوے طریٖقہٕ چھِ جٲیز۔ چاہے تِہُنٛد حصہٕ لگٲیِو تُہۍ، حصہٕ تھٲیِو، یا پننہِ طرفہٕ نفلی قربٲنی کٔرِتھ تِمن واتنٲیِو ثواب۔ یِتھے پٲٹھۍ آسہِ اگر پنُن پیٖر اُستاد، مول موج آسہِ، بیٚیہِ آسہِ کانٛہہ، اور پنُن بُزرگ آسہِ کانٛہہ، تِہِنٛدِ خٲطرٕ تہِ یِتھے پٲٹھۍ یا تِہُنٛد حصہٕ تھاوُن یا تِمن پننہِ طرفہٕ نفلی قربٲنی کٔرِتھ تِمن ثواب واتناوُن، یِم دۄنوَے طریٖقہٕ چھِ درست۔ پتہٕ چھِ یہِ حظ یہِ نظر، یعنی کٲنٛسہِ نفرن چھُ کانٛہہ یہِ حظ یہِ نیاز تھوٚومُت، مےٚ گژھِ خۄداے شفا کرُن یا بیٚیہِ کانٛہہ مُراد آسہِ، یہِ گژھِ پوٗرٕ کرُن، بہٕ دِمہٕ کانٛہہ جانور، کرٕ بہٕ خۄداے سٕنٛدِ وَتہِ منٛز ذبح۔ پتہٕ زن یہِ کرُن نہٕ ذبح تِتھ پٲٹھۍ، یا ونان چھِ تھپہِ تھپہِ دِمو أسۍ، تھپہِ تھپہِ دِمو أسۍ یِتھے پٲٹھۍ۔ البتہ اتھ گژھِ خیال تھاوُن، اَسہِ چھِنہٕ گۄڈٕ نیاز تھاوُن تگٲنی کینٛہہ۔ ییٚمہِ ساتہٕ نیاز تھاوو، تَمہِ ساتہٕ گژھِ یہِ نیت تھاوٕنۍ کہِ علماہن سوزٕ بہٕ، مدرسن منٛز بہٕ سوزٕ، تَتہِ وَنہٕ بہٕ علماہن، مےٚ چھِ یہِ یِتھ پٲٹھۍ تھوٚومُت۔ پتہٕ یِتھ پٲٹھۍ تِم شریعتس مُطٲبِق مُنٲسِب سمجھن، تِتھے پٲٹھۍ کرن تِم تَتٮ۪تھ اَتھ استعمال۔ یِتھ پٲٹھۍ گژھِ تھاوُن۔ وۄنۍ اگر تھوٚومُت چھُ کُنہِ، اگر تٔتی گامَس منٛز چھُ ذبح کران، تیٚلہِ چھِ تِم لوٗکھ ژھانٛڈٕنۍ تَمہِ خٲطرٕ، یِم لوٗکھ صدقہ فطرٕکۍ مُستحق آسان چھِ، یِم اَمِکۍ حقدار آسان چھِ۔ عامَس ہٮ۪کو نہٕ یہِ تھپہِ تھپہِ بٲگرٲیِتھ کینٛہہ تہِ۔ ییٚلہِ تَس خۄداے شفا آسہِ کوٚرمُت، پَتہٕ اگر وۄنۍ شفا گژھنہٕ برونٛٹھٕے چھِ، تیٚلہِ چھِنہٕ اَتھ تیٖژاہ پابندی کہِ تیٚلہِ ہٮ۪کو پرٛٮ۪تھ کٲنٛسہِ دِتھ۔ تو نذر کا جو جانور ہے، ہم نے ایک منت مانی ہے کہ بھئی ہمارا کوئی بیمار ٹھیک ہو جائے یا کوئی کامیابی مل جائے، تو جب یہ مل جائے، بیماری ٹھیک ہو جائے، تو پھر جو ہے، اس کا طریقہ یہ نہیں ہے کہ ہم باہر نکال کے اس کو ذبح کریں گے اور سب کو بانٹ دیں گے۔ نہیں، اس کے اس طرح سے رکھنی چاہیے کہ بھئی اللہ نے جب میرے مراد پوری کر دی تو میں اس کو علماء سے رابطہ کر کے مدرسے میں بھیج کر ان سے کہوں گا کہ میں نے اس طرح سے، پھر وہ جیسے شریعت کے مطابق مناسب سمجھیں گے، اس کو استعمال کریں گے۔ اب اگر کوئی گھر ہی میں مارتا ہے، ذبح کرتا ہے اس کو، تو ذبح کرنے کے بعد اس کا جو گوشت ہے وہ ان تک پہنچانا ضروری ہے جو صدقہ فطر کے، جو لوگ زکوٰۃ کے مستحق ہیں، ہر ایک کو دینا یہ جائز نہیں ہے۔ اسی طرح سے ایک اور سوال ہے کہ آستینوں کو موڑ کر، یہ آستینیں اس طرح ان کو پیچھے موڑ کر، اس طرح سے موڑ کر نماز پڑھنا جائز ہے نہیں؟ تو اس کا جواب یہ ہے کہ اگر صرف یہاں تک آتی ہیں، یہاں تک، تو اس کی گنجائش تو نکلتی ہے، بہتر ہے کہ پوری ڈھکی ہوئی ہو، اور اگر یہاں تک آ گئی پیچھے تو پھر نماز مکروہ ہو جاتی ہے۔ ایسا نہیں کرنا چاہیے، نہ ایسی ہاف شرٹ پہن کر نماز پڑھنی چاہیے اور نہ آستینوں کو موڑنا چاہیے۔ یہ دونوں طریقے جو ہیں جائز نہیں ہیں۔ تہٕ اگر اِنسانَس ہاف شٲٹ آسہِ لٲگِتھ یا یہِ نَرِ پَتھ کُن کھٲلِتھ ؤٹِتھ آسہِ نٮ۪ماز پَران، تہٕ اگر یہِ کھۄنہٕ وۄٹھ بۄن پَتھ کُن گژھِ، تیٚلہِ چھِ نٮ۪ماز مکروہ گژھان۔ اگر یوٗتُے آسہِ، کَمٕے آسہِ یَلہٕ نٔر گژھان، تیٚلہِ چھِنہٕ پَرواے کِہیٖنۍ۔ بہتر چھُ سٲرٕے نٔر گژھِ بنٛدٕے تھاوٕنۍ، کیٛازِ پَتہٕ چھِ اِنسانَس عادت گژھان، یہِ چھُ مُشکِل گژھان۔ اور چوتھا سوال یہ ہے کہ ہمیں گاڑی اگر لائیں تو کیا کریں، گاڑی کے لیے کیسے لائیں؟ گاڑی لانا ضروری نہیں ہے، ویسے بہت ساری گاڑیاں آتی ہیں، ہر بستی میں سوما وغیرہ چھوٹی گاڑیاں موجود ہوتی ہیں، ہمارا کام چل جاتا ہے۔ اور اگر آپ کو مجبوری ہی ہے تو اس کے لیے بینک سے رابطہ مت کیجیے، بینک میں وہاں سودی قرضہ اٹھائیں گے، جیسے سود لینے والے پر لعنت فرمائی گئی ہے، ایسے ہی دینے والے پر بھی لعنت فرمائی گئی۔ لہٰذا اس کے لیے بہتر ہے کہ کوئی ہم سیکنڈ ہینڈ گاڑی دیکھ لیں، جس کا بینک کے ساتھ کوئی رابطہ نہ ہو اور اس میں ہمیں سود نہ بھرنا پڑے۔ اگر یہ بھی نہ ہو سکے، زیادہ ہی مجبور ہو جائیں تو بینک والوں سے رابطہ کر کے کسی ملازم سے، اس سے یہ کہیں کہ آپ بینک کی طرف سے میرے وکیل ہیں، میں آپ کو یہ پیسہ اتنا دیتا ہوں، باقی آپ اپنے پاس سے دیں گے، تو آپ اپنے طرف سے گاڑی خرید کر مجھے دے دیں۔ پھر جو انٹرسٹ وہ بڑھاتے ہیں، وہ اس انٹرسٹ کے بارے میں اس سے یہ کہیں، جتنا انٹرسٹ آپ کو مجھ سے لینا ہے، اتنا آپ یہ بولو کہ میں نے یہ گاڑی اپنے لیے خریدی ہے، اپنے لیے خریدی ہے، اور میرے مثال کے طور 4 لاکھ کی خریدی ہے، اب 1 لاکھ مجھے انٹرسٹ لینا ہے، تو وہاں انٹرسٹ نہیں کہنا ہے اس سے، اپنے لیے خریدے گا، وہ خود جائے گا کمپنی والے کے پاس اور خرید کے بعد وہ بھی کہے گا میں اتنا اس پر زیادہ لگا کر بیچ رہا ہوں، اتنا نفع حاصل کر رہا ہوں۔ یہ جو زیادہ ہے رقم، یہ پھر رفتہ رفتہ اس کو ادا کرتا رہے گا، تو اس طرح سے شرعی طور پر اس کی گنجائش نکل آئی۔ تہٕ اگر گٲڑۍ آسہِ ہیٚنۍ، بہتر چھُ، أسۍ چھِنہٕ گاڑِ ہٕنٛز تیٖژاہ مجبوٗری تہِ آسان کینٛہہ، تہٕ آز چھِ گاڑِ پرٛٮ۪تھ جایہِ سوما وغیرہ بستیَن منٛز اورٕ یورٕ چھِ میلان گٲڑۍ۔ اگر زیادَے مجبوٗری آسہِ، تیٚلہِ گژھو کُنہِ جایہِ سیکنڈ ہینڈ گٲڑۍ وٕچھِنۍ، سُے گژھو چلاوٕنۍ، یُتھ نہٕ اَسہِ بینکَس سۭتۍ پیٚیہِ لیزان تھاوُن کینٛہہ، تِکیٛازِ کہِ یِتھ پٲٹھۍ سوٗد کھٮ۪ن وٲلِس پٮ۪ٹھ چھِ لعنت، یِتھَے پٲٹھۍ چھِ دِنہٕ وٲلِس پٮ۪ٹھ تہِ لعنت، بَرَن وٲلِس پٮ۪ٹھ تہِ چھِ لعنت۔ تہٕ اگر یہِ تہِ گژھِ نہٕ کینٛہہ، مجبوٗری چھِ بینکَس سۭتۍ چھِ رٲبطہٕ کَرُنُے، تیٚلہِ کیٛاہ چھِ؟ تیٚلہِ چھِ بینک وٲلِس کٲنٛسہِ مُلٲزمَس، منیجرَس وَنُن کہِ بہٕ ہسا دِمے یوٗتاہ پونٛسہٕ، مےٚ نِش چھِ یوٗتاہ، باقی دِکھ ژٕ بینک کہِ طرف وکیٖل بٔنِتھ۔ بینک أتی ہٮ۪کھ ژٕ گٲڑۍ ہٮ۪نہٕ پَتہٕ، مثال کے طور پر ژےٚ ہٮ۪تھ 4 لَچھَن گٲڑۍ، یہِ چھُکھ کٕنان ژٕ 4.5 لَچھَن یا 5 لَچھَن، پَتہٕ وَنَکھ ژٕ مےٚ یہِ چھُ ییٖتِس وۄنۍ گژھان ژےٚ، ژےٚ چھِ وۄنۍ 5 لَچھ بَرٕنۍ مےٚ کُن، مےٚ کُن چھِ ژےٚ 5 لَچھ بَرٕنۍ۔ تہٕ یہِ حظ یہِ یِتھ پٲٹھۍ گژھِ، یِتھ پٲٹھۍ سُہ ییٚلہِ ہیٚیہِ، پَتہٕ یُس سُہ ہُپٲرۍ ہٮ۪وان چھِ اِنٹرٛسٹ، اِنٹرٛسٹ بدلہٕ ہیٚیہِ سُہ نفع بَنٲیِتھ اَتھ، یہِ چھُ مےٚ نفع دیُتمُت ژےٚ، بہٕ چھُسے ژےٚ نفع یوٗتاہ منٛگان، یہِ چھُے ژےٚ وارٕ وارٕ قٕسطہٕ قٕسطہٕ ادا کَرُن۔ یِتھ پٲٹھۍ ہیٚکہِ اَسہِ شرعی گُنجٲیِش نیٖرِتھ، نَتہٕ چھَنہٕ شرعی گُنجٲیِش کینٛہہ تہِ۔ اِنسان چھُ یہِ حظ یہِ گۄناہَس منٛز گژھان اور دُنیاہَس منٛز چھُ اِنسان کُنہِ ساتہٕ باسان بہٕ چھُس آرام کَران، مگر پَتہٕ تَتہِ لَگہِ تاونَس پَتہٕ، تَتہِ آسہِ یہِ حظ یہِ عذاب خۄداے سُنٛد، اللہ تعالیٰ سٕنٛز پکڑ آسہِ، پریشان گژھِ۔ تَمہِ کھۄتہٕ چھُ بہتر کہِ دُنیاہَس منٛز گژھِ اِنسان تِتھ پٲٹھۍ پَکُن، یِتھ پٲٹھۍ خۄداے آسہِ رٲضۍ گژھان، یِتھ پٲٹھۍ حضرت رسول پاک صلی اللہ تعالیٰ علیہ وسلم ہُنٛد طریٖقہٕ آسہِ۔ اللہ تعالیٰ دِیِن اَسہِ شریعتس سۭتۍ جُڑنُک، وابستہٕ روزنُک، اَتھ پٮ۪ٹھ عمل کرنُک، باقین تام واتناونُک توفیٖق۔ شرعی بورڈ چھُ ہمیشہِ کوٗشِش کران کہِ تُہنٛدٮ۪ن مسائلن ہُنٛد جواب شرعی نقطۂ نظر سان گژھِ دیُن، یُس شریعتُک حُکم چھُ تِتھَے پٲٹھۍ گژھِ دیُن۔ لہذا اَتھ سۭتۍ روزو جُڑِتھ، چینل کرو سبسکرائب، سون چینل چھُ مفتی عبداللطیف قریشی القاسمی، یہِ کرو سبسکرائب، اَتھ آسو بوزان تہِ، باقین تام آسو واتناوان تہِ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔